اسلامُ علیکم دوستو، وٕنکٮ۪ن چھِ اکھ شاکِنٛگ نِوٕز برونٛہہ کَنہٕ آمٕژ ڈِسٹرک کۄلگام پٮ۪ٹھ، یُس زَن وَننہٕ چھِ یِوان اکھ سٲنی موج یُس زَن وَنان چھِ دَپان چھِ مےٚ چھِ پَنُن نیٚچوٗ، سُہ چھُ اَسہِ سَتاوان میٲنِس خانٛدارَس مےٚ بیٚیہِ پَنٕنۍ بیٚنہِ، اَسہِ چھِ لاے اَن سُہ چھُ چَرَس چٮ۪وان کیٛاہ تھانۍ۔ تۄہہِ تام واتنو ویٖڈیو کِلِپ وٕچھنہٕ برونٛٹھ چھِ بہٕ اَکٕے رِکویسٹ، یہِ سٲنۍ چَنَل کٔرۍزیو سَبسکرایب، ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو یِم مٔزیٖد أسۍ کَتھ۔ مےٚ حظ چھِ کٔرمٕژ کٲم، مےٚ حظ تھوٚوُکھ وَتھ تہِ بنٛد، مےٚ حظ چھُ لٔڑکَس دٮ۪مٲغی تہِ گوٚمُت، سُہ حظ چھُ چٮ۪وان چَرٕس تہِ ڈرٛگٕس تہِ کَران، بیٚیہِ تہِ حظ کھٮ۪وان کیٚنٛہہ تانۍ بٔڑۍ چاے تہِ کھٮ۪وان، سُہ حظ کوٚر مےٚ زور، مےٚ حظ اوٚن لیٖکھِتھ ویٖکھِتھ تہٕ تھایام بنٛد، یِم حظ چھِم دَپان وۄنۍ یِن واپَس، نہ حظ بہٕ کیٛاہ کَرٕ، مےٚ حظ چھِ ہمسایو تہِ حظ تھوٚوُم وَتھ بنٛد، مےٚ نہ حظ چھُ کِہیٖنۍ پَکنَس منٛز وَتھ، وۄنۍ کَپٲرۍ پَکہٕ۔ دوستو، تۄہہِ آسیو وٕچھمٕژ یہِ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ وَنُن آسہِ کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضروٗر۔ مےٚ لٲگِس نٔیِس ویٖڈیوَس منٛز، دِیِو بہٕ اِجازت، اللہ حافِظ۔